بسم الله الرحمن الرحيم۔ پتھ کُن وٕچھو أسۍ الضمائر المنفصلة، تِم ضمیٖر یِم زن أسۍ ہٮ۪کان چھِ کیٛاہ؟ الگ سے بوٗلِتھ۔ اتھ منٛز چھُ اَسہِ تمریٖنات، مشقہٕ۔ اجعل كل اسم من الاسماء الآتية خبرا۔ بناو ہر اسم آنے والے اسموں میں سے خبر۔ گوٚو، یِم اَسہِ اسم دِتھ چھِ، یِمو منٛز چھِ اَسہِ ہر اکھ بناوُن خبر۔ لكل ما يناسبه من ضمائر الرفع المنفصلة۔ ہر کُنہِ تَمہِ خٲطرٕ یُس مُنٲسِب آسہِ اَتھ رفعٕکۍ منفصلہ ضمیٖرو منٛز، یعنی یُس مُمکِن آسہِ، ہٮ۪کو أسۍ یِمو الضمائر المنفصلہ یِمو منٛز کانٛہہ ضمیٖر اَمہِ خٲطرٕ تھٲیِتھ یُس مُمکِن آسہِ، تہٕ سُہ چھُ اَسہِ تھاوُن۔ مثلاً گۄڈٕنیُک چھُ مطیعة۔ مطیعة گوٚو اطاعت کرن واجِنۍ۔ چوٗنٛکہِ اطاعت کرنے والی، یہِ چھِ مؤنث، وۄنۍ وٕچھو أسۍ کُس کُس ہیٚکہِ اَتھ لٔگِتھ۔ مثلاً تُہۍ وٕچھِو دٔلیٖل، انا مطیعة، میں فرمانبردار ہوں، اطاعت کرنے والی ہوں، اوٚتُن تہِ گژھِ صحیح۔ انت مطیعة، تو اطاعت گزار ہے، انت یی نہٕ اَتھ۔ تَوَے وَنیٛاو أمۍ یُس مُناسِب آسہِ سُے، تِکیٛازِ کہِ یہِ چھِ مؤنث۔ هي مطیعة، وہ مطیعہ، اطاعت گزار ہے۔ گوٚو، یِمَے ترٛےٚ چھِ أمِس مُمکِن اَتھ۔ یُس أمۍ اورٕ دیُت، اَتھ چھِ یِمَے ترٛےٚ، تَوَے وَنیٛاو أمۍ یہِ کِس اَتھ مُنٲسِب گژھیو ساروٕے منٛز، سُہ لٲگِوس۔ اَمہِ پَتہٕ چھِ مہذبان۔ مہذبان گٔے دو تہذیب یافتہ، زٕ، مذکر چھِ بیٚیہِ یِم۔ وٕچھتو، دۄن خٲطرٕ لگایہِ انتما مہذبان، تم دو مہذب ہو، تہذیب یافتہ۔ ہما مہذبان، وہ دو تہذیب یافتہ ہیں۔ بیٛاکھ تہِ ہیٚکہِ اَتھ لٔگِتھ، یُس نہٕ أمۍ لوگمُت چھُ کینٛہہ۔ سُہ کُس ہیٚکہِ اَتھ لٔگِتھ؟ نحن۔ اگر زٕ نفر آسَن وَنان، تِم تہِ وَنان نا نحن۔ اگر زٕ نفر آسَن وَنان، تِمَن خٲطرٕ کیٛاہ چھِ؟ یا چھِ انا أکِس خٲطرٕ، نَتہٕ چھِ نحن۔ گوٚو، یہِ چھُ مُمکِن نحن، گوٚو سُہ چھُ أمۍ ترٛوومُت مگر اَتہِ۔ چھا؟ گوٚو نحن، یعنی دۄن خٲطرٕ ہیٚکہِ نحن، تِم تہِ وَنَن نحن۔ وۄنۍ گوٚو، وۄنۍ چھُ أمِس یِہوٚے ترٛوومُت، تِکیٛازِ تَتھ منٛز چھُ طالب علمِس خٲطرٕ یِہوٚے تھوڑا بہت شُبہٕ گژھان۔ نحن ما چھِ ہم سب، بلکہِ تَتٮ۪ن چھُ مُراد ہم دو۔ بیٛاکھ چھُ نظیف، صاف۔ انا نظیف، میں صاف ہوں۔ انت نظیف، تو صاف ہے۔ هو نظیف، وہ صاف ہے۔ کرماء، کریمُک جمع چھُ کرماء، کریم یعنی سخی، سخاوت کرنے والا، کریم چھِ تَس تہِ وَنان۔ نحن کرماء، ہم کریم ہیں۔ انتم کرماء، تم سب کریم ہو۔ ہم کرماء، وہ سب کریم ہیں۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ نشیطتان، دو چُست، مگر مؤنث، نشیطتان، ہاں؟ انتما نشیطتان، تم دو مؤنث چُست ہو۔ ہما نشیطتان، وہ دو مؤنث چُست ہیں۔ اَمہِ پتہٕ چھِ بیٛاکھ محسنات، نیکوکار زنہِ۔ نحن محسنات، ہم نیک عورتیں ہیں۔ انتن محسنات، تم محسنات ہو۔ ہن محسنات، وہ سب محسنات ہیں۔ اَمہِ پتہٕ چھِ وٕچھان أسۍ بیٛاکھ دوٚیِم تمریٖن۔ حول ضمیر المتکلم فی الجملة الآتية، تحویل کرو یعنی بدلو، بدلو متکلم کا ضمیر۔ گوٚو اَتہِ چھِ یہِ انا مجتہد۔ کیٛاہ چھُ؟ انا مجتہد۔ یُس یہِ انا چھُ، یہِ کَمہِ خٲطرٕ چھُ ضمیر؟ متکلم سٕنٛدِ خٲطرٕ۔ یہِ ضمیر چھُ کیٛاہ؟ متکلم سٕنٛدِ خٲطرٕ۔ تی چھُ وَنان یہِ، دَپان، حول ضمیر المتکلم، تبدیل کر متکلم کا ضمیر، فی الجملة الآتية، آنے والے جملے میں، الی جمیع ضمائر الرفع المنفصلة، سب منفصلہ رفع کی ضمیروں کی طرف۔ تمیُک مطلب گوٚو، یِم تہِ اَتھ، یعنی یُس یہِ ضمیر انا چھُ، اَتھ چھُ بدلاوُن اَسہِ۔ ہر اکھ ضمیر یُس زَن منفصلہ چھُ، سُہ چھُ اَتھ اَنُن۔ بحیث یکون الخبر مطابقا، اس طرح کہ ہو جائے خبر مطابق۔ کیازِ؟ تتھ چھُ وجہ، ییٚمہِ ساتہٕ انا مجتہد ونو، انت مجتہد، انت مجتہدۃ، گوٚو یہِ چھُ ونان کہ خبر تہِ أنۍزیو تَمے حساب، پتہٕ تتھ کیٛاہ تبدیلی گژھِ۔ مطابقا لکل مبتدأ، خبر مطابق ہو مبتدا، ہر مبتدا کے لیے، یعنی تٔتھۍ آسہِ یہِ مطابق۔ وہی، اور وہ ہے، جملہٕ کُس چھُ؟ انا مجتہد۔ اتھ چھِ بناوٕنۍ سٲری۔ وٕچھتو تُہۍ، ییٚتٮ۪ن وٕچھو أسۍ کہِ یِم چھِ بنٲومٕتۍ۔ نحن مجتہدون، ہم سب محنتی ہیں۔ انت مجتہد، تو محنتی ہے۔ انت مجتہدۃ، تو محنتی ہے، مؤنث۔ انتما مجتہدان، تم دو محنتی ہو۔ انتما مجتہدتان، تم دو مؤنث محنتی ہو۔ انتم مجتہدون، تم سب محنتی ہو۔ انتن مجتہدات، تم سب مؤنث محنتی ہو۔ ہو مجتہد، وہ محنتی ہے۔ ہی مجتہدۃ، یِتھے پٲٹھۍ ہما مجتہدان، ہما مجتہدتان، ہم مجتہدون، ہن مجتہدات۔ یعنی أمۍ أنۍ یِم سٲری پتہٕ وۄنۍ ضمائر یِم تہِ ٲسۍ۔ اَمہِ پتہٕ چھُ ترٛیٚیِم تمریٖن۔ ضع ضمیرا منفصلا، رکھ منفصل ضمیر، خاصا بالنصب، جو خاص ہے نصب کے لیے۔ تِم کٕم چھِ؟ ایایا، ایاک، ایانا، تِم ؤنۍ نا مےٚ الگ۔ لیکون، تاکہ بنہِ سُہ ضمیر مفعولا بہ، مفعول بہ، فی الجمل الآتیۃ، آنے والے جملوں میں۔ یا سائل، اے سوال کرنے والے، ایاک اعطی المحسن، تجھے ہی دیا محسن نے، یعنی نیکوکار نے تجھے ہی دیا، کینٛژھا دیُتنَے ژی۔ گوٚو أمۍ ووٚن أمِس یا سائل ایاک، ژی دیُتنَے۔ گوٚو ایاک بنیٛا مفعول کَمیُک؟ اعطی، یُس فعل چھِ، محسن چھِ اَتھ کیٛاہ؟ فاعل۔ المحسن چھُ فاعل، تٔمی دیُت۔ دیُتُن کَس؟ أمۍ سی، ژےٚ۔ ایاک۔ اَمہِ پتہٕ وٕچھان چھِ أسۍ البنت المہذبۃ، تہذیب یافتہ لڑکی۔ پتہٕ چھِ بٕتھِ مدح الناس، تیٚلہِ کیٛاہ وَنوس؟ ایاہا۔ البنت المہذبۃ، مہذب لڑکی، ایاہا مدح الناس، اسی کی تعریف کی لوگوں نے۔ گوٚو بیٚیہِ بَنیٛاے ایاہا، یُس چھُ، یہِ چھِ کیٛاہ؟ یہِ چھِ نصبٕچ جاے، یہِ چھِ نا مفعول بہ۔ ترٛیٚیِم چھُ پتہٕ یا فاطمۃ، اے فاطمہ، ایاک، تجھے ہی، دعت المعلمۃ، بلایا استانی نے۔ پتہٕ چھُ ژوٗرِم یا صالحون، اے صالح لوگو، ایاکم اثاب اللہ، تمہیں ہی ثواب دیا اللہ نے، تمہیں ہی بدلہ دیا اللہ نے۔ اَمہِ پتہٕ وٕچھان چھِ أسۍ ژوٗرِم تمریٖن۔ کون جملا اسمیۃ، بناو اسمیہ جملے۔ اسمیہ جملہٕ مُراد چھِ أمۍ سُنٛد، تیٚلہِ گژھِ مبتدا تہٕ خبر آسُن اسمہٕ سۭتۍ شروٗع۔ بناو اسمیہ جملے، بحیث یکون المبتدا، اس طرح کہ ہو مبتدا، فی کل واحدۃ منہا، ان میں سے ہر ایک میں، ضمیرا منفصلا۔ گوٚو مبتدا گژھِ آسُن ضمیر یُس منفصل آسہِ۔ مثلاً انا، نحن، یہِ گژھِ آسُن مبتدا۔ مع استیفاء جمیع ضمائر الرفع المنفصلۃ، پورا کرنے کے ساتھ رفع کی منفصلہ تمام ضمیریں۔ گوٚو یہِ چھُ وَنان کہِ یُس تُہۍ تھٲیِو، استیفا گوٚو پوٗرٕ کَرُن۔ استیفا کیٛاہ گوٚو؟ چھُنہ وَنان أمۍ ہسا دیُت استیفا، یعنی أمۍ کٔر پوٗرٕ پَنٕنۍ کیٛاہ آسٮ۪س نوکری کیٛاہ کوٚرُن۔ یہِ چھُ استوفا فعل، تَمہِ کُس چھُ مصدر استیفاء۔ مع استیفاء جمیع ضمائر الرفع المنفصلۃ۔ دَپان، مگر اَسہِ چھُ کَرُن یہِ چیٖز، اسمیہ جملہٕ بَناوٕنۍ، مگر تمام یِم زَن پوٗرٕ کَرٕنۍ چھِ اَسہِ، یِم زَن رفعٕکۍ ضمیر منفصلہ چھِ، تِم سٲری۔ وٕچھتو تُہۍ ژوٗرمِس منٛز۔ مثلاً، انا اوٚنُے مبتدا، انا مجتہد، میں محنتی ہوں۔ گوٚو مجتہد أنِن خبر، انا کیٛاہ اوٚنُن؟ مبتدا۔ گوٚو توے تی اوس أمۍ سُنٛد غرض کہِ یعنی مبتدا یُس تُہۍ أنِو، سُہ ہسا گژھِ آسُن ضمیر منفصل، تہِ چھُ پوٚز۔ مگر سٲری چھِ اَنٕنۍ۔ وٕچھتو تُہۍ وۄنۍ، انت مہذب، تو تہذیب یافتہ ہے، انت ناجحۃ، تو کامیاب ہے، انتما مدعوان، تم دو دعوت کیے جانے والے ہو، یعنی یِمن زَن مدعو گوٚو کُس؟ جس کو دعوت کی گئی ہو۔ انتما مدعوتان، تم دو مؤنث بلائی گئی ہو۔ انتم من الآمنین، تم سب امن میں رہنے والوں میں سے ہو۔ انتن من الآمنات، تم سب مؤنث امن میں رہنے والیوں میں سے ہو۔ نحن مکرمون، ہم اکرام کیے جانے والے ہیں۔ مکرم گوٚو یس اکرام یی کرنہٕ، مکرم گوٚو یُس اکرام کرِ۔ اکرام کرن وول گوٚو مکرم۔ اکرام یس کرنہٕ یی، تس کیٛاہ ونو؟ مکرم۔ ہو مدعو للحضور، وہ بلایا گیا ہے حاضری کے لیے۔ ہی خائفۃ، وہ خوف میں ہے، یعنی وہ خائفہ ہے، ڈرنے والی۔ ہما غائبان، وہ دو غائب ہیں۔ ہما حاضرتان، وہ دو مؤنث حاضر ہیں۔ ہم منطلقون، وہ نکلنے والے ہیں۔ انطلق، وہ نکلا۔ ینطلق، منطلق گوٚو نکلنے والا۔ گوٚو منطلقون، کیٛاہ گوٚو؟ نکلنے والے، یعنی جانے والے۔ ہن منطلقات، وہ سب مؤنث نکلنے والی ہیں یا جانے والی ہیں۔ پتہٕ چھِ پوٗنٛژِم تمریٖن، کون سبع جمل فعلیۃ، بناو سات فعلیہ جملے۔ گوٚو ییٚلہِ فعلیہ جملہٕ وَنہِ، تَمیُک مطلب گوٚو جملہٕ گژھِ گژھُن کَمہِ سۭتۍ سٹارٹ؟ شروع فعل سۭتۍ۔ تیٚلہِ آسہِ فاعل سٕنٛز تہٕ مفعول سُنٛد مسلہٕ۔ ییٚلہِ تہِ اسمیہ آسہِ، تیٚلہِ آسہِ مبتدا تہٕ خبر۔ ییٚلہِ تہِ فعلیہ آسہِ، تیٚلہِ آسہِ فعل تہٕ فاعل یا مفعول تہِ آسٮ۪س کُنہِ ساتہٕ۔ کون سبع جمل فعلیۃ، بناو سات فعلیہ جملے، علی مثال، کس مثال کے طریقے پر؟ ایای مدح الاستاذ، میری ہی تعریف کی استاد نے۔ یُس یہِ ایای اتٮ۪ن کیٛاہ چھُ؟ یہِ چھا مفعول کِنہٕ فاعل؟ یہِ چھُ مفعول۔ یہِ کیٛاہ چھُ؟ کیٛازِ استاد چھُ فاعل، تعریف کران چھُ سُے۔ تہٕ کس چھُ کران؟ ایای، میری ہی۔ ایای مدح الاستاذ۔ اصلی اوس یہِ مدحنی الاستاذ۔ کیٛاہ اوس اصلی یہِ؟ مدحنی الاستاذ۔ تہٕ اتٮ۪ن وٕچھان چھِ أسۍ کہِ چوٗنٛکہِ یہِ چھُ یژھان اتھ أمِس کرُن خاص یہِ، اتھ ونان چھِ قصر یا حصر۔ تہٕ یہِ چھُ یژھان أمۍ سٕے، یعنی أمۍ سٕنٛزٕے تعریٖف کٔر اُستادن۔ توے چھُ یہِ انان تتھ یاس برونٛٹھ، مگر سُہ یا ہیٚکہِ نہٕ برونٛٹھ یِتھ کُنُے زوٚنُے کینٛہہ، تتھ پیٚیہِ ایا سۭتۍ رٹُن۔ دپان أتھۍ مثالہِ پٮ۪ٹھ یِتھے پٲٹھۍ بنٲیِو تُہۍ کیٛاہ؟ فعلیہ جملہٕ۔ یہِ گژھِ یاد تھاوُن، اگر مفعول بٕتھِ تہِ آو، توتہِ چھِ فعلیہ جملٕے۔ چھِنہٕ اصلی مدح الاستاذ۔ مفعول یِنہٕ سۭتۍ، بٕتھِ یِنہٕ سۭتۍ گژھِ نہٕ ترُن فِکرِ، پننہِ جایہِ دپہِ ہے یہِ شاید اسمیہ جملہٕ، یہِ چھِنہٕ تہِ دٔلیٖل کینٛہہ۔ تۄہہِ چھا کتھ یِوان سمجھ؟ اگر فعلیہ جملہٕ چھِ، پتہٕ زن اوٚنُکھ کُنہِ ساتہٕ مفعول تتھ بٕتھِ، توتہِ چھُ سُہ فعلیہ۔ کیٛاہ چھُ؟ توتہِ چھُ سُہ فعلیہ۔ اگر جملہ اسمیہس بٕتھِ انو اِنّ، توتہِ چھُ سُہ جملہ اسمیہ۔ اِنّ کرِ نہٕ کِہیٖنۍ۔ کیٛاہ اِنّ چھِ گژھٲنی جملہ اسمیہسٕے پٮ۪ٹھ دٲخل۔ وَنُن چھُ کہِ تَمہِ سۭتۍ پیٚیہِ نہٕ فرق کینٛہہ۔ ہاں، اگر أسۍ مدح سۭتۍ کرو شروع، یُس فعل چھِ، اگر أسۍ مدح سۭتۍ کرو شروع، مثلاً، مدحنی الاستاذ، تیٚلہِ کیٛاہ جملہٕ چھِ یہِ؟ فعلیہ بیٚیہِ۔ اگر وۄنۍ ایای برونٛٹھ آو، تَمہِ سۭتۍ تہِ پیٚیہِ نہٕ کانٛہہ فرق کِہیٖنۍ۔ دَپان، بحیث تشتمل کل الجمل، اس طرح کہ شامل ہو ہر جملہ، علی جمیع ضمائر النصب المنفصلۃ، تمام نصب کی منفصلہ ضمیروں پر۔ تمیُک مطلب گوٚو، یہِ چھُ وَنان تمام أنِو سا، یِم تہِ منفصلہ ضمیر چھِ نصبٕکۍ، تِم أنِو سٲری۔ کَمہِ خٲطرٕ؟ للتکلم والخطاب، یعنی کلام خٲطرٕ تہٕ بیٚیہِ خطاب کرنہٕ خٲطرٕ۔ یعنی مراد چھِ متکلم سُنٛد تہٕ بیٚیہِ مخاطب سٕنٛدۍ صیغہٕ أنِو، تہٕ تِمَے أنِو۔ گوٚو، یہِ چھُ یژھان غایبہٕ سٕنٛدۍ صیغہٕ چھُنہٕ یژھان یہِ کینٛہہ، ایاہا چھُنہٕ یژھان یہِ کینٛہہ، ایاہُ چھُنہٕ یژھان یہِ کینٛہہ، یِم چھِنہٕ یژھان یہِ کینٛہہ۔ وٕچھتو تُہۍ اَتھ منٛز وۄنۍ پوٗنٛژِم تمریٖن گۄڈٕنیُک۔ ایانا سأل المعلم، ہمیں ہی پوچھا استاد نے، ایھا الطلاب، اے طالب علمو۔ ایانا کرم الاستاذ، ہمیں ہی اکرام کیا استاد نے، ایتھا الطالبات، اے طالبات۔ ایاک قصد المنادی، تیرا ہی قصد کیا پکارنے والے نے۔ ایاکما سمع ناظر المدرسۃ، تم دو کو ہی سنا مدرسے کے ہیڈ ماسٹر نے، ناظر۔ ایاکن دعت المعلمۃ، تم سب مؤنث کو ہی بلایا استانی نے۔ ایاک انا السائل، انا، ایاک تجھے ہی، یعنی تیرا ہی معنی لیا پوچھنے والے نے۔ انا گوٚو اصلی خیال تھاوُن۔ انا، یِتھ پٲٹھۍ وَنان چھُ انا یعنی۔ أسۍ چھِنہ اکثر کران یعنی استعمال۔ یعنی، یہِ کیٛاہ چھِ کران استعمال أسۍ؟ مضارع۔ اگر کانٛہہ چھُ وَنان یعنی، تَمیُک مطلب کیٛاہ گوٚو؟ اس کا معنی ہے۔ اعنی، میرا معنی ہے۔ انا، اس نے معنی لیا۔ یہِ چھُ انا فعل، کیٛاہ چھُ؟ انا یعنی۔ چھُنہ اکثر وَنان أسۍ یعنی، یعنی۔ یہِ کیٛاہ چھُ؟ یہِ چھُ مضارع فعل۔ اگر یِتھ پٲٹھۍ لیکھو فعل انا، یہِ چھُ فعل ماضی۔ اس نے خیال رکھا یا اس نے معنی لیا، اتھ چھِ کیٛاہ پتہٕ؟ یعنی۔ وہ معنی لیتا ہے۔ تی چھِ وَنان أمِس، دَپان، ایاک انا السائل، تیرا ہی معنی لیا سوال کرنے والے نے۔ یا سائل گوٚو ہُہ منٛگن وول تہِ۔ کٲشِر پٲٹھۍ دوٚپنَس، منٛگن وول چھُ ژٕے منٛگان۔ یعنی چھِ ژٕے، تیور مُراد گوٚو سُہ چھُ معنی ژٕے نِوان، چونُے خیال تہٕ ژٕے وَنان۔ گوٚو یہِ چھُ تی۔ تَوَے چھِ اگر کانٛہہ واز پَرِ، تٔمِس چھُنہٕ وَنُن، اگر سُہ پانہٕ وَنان چھُ، اَمیُک معنی چھُس وَنان بہٕ یِتھ پٲٹھۍ، تٔمِس چھُنہٕ وَنُن یعنی کینٛہہ۔ تٔمِس کیٛاہ وَنہِ؟ اعنی، یعنی میون، بہٕ چھُس معنی اَتھ وَنان۔ گوٚو تٔمِس چھُ اعنی وَنُن، یعنی نہٕ۔ یعنی گوٚو ییٚلہِ بیٛاکھ آسہِ وَنان یعنی، یعنی تیٚلہِ سُہ چھُ نِوان معنی اَتھ یہِ۔ اگر بیٛاکھ آسہِ وَنان، مثلاً اگر کانٛہہ آسہِ کٲشِر پٲٹھۍ وَنان، دَپان آسہِ، تٔمۍ ہا ووٚن مےٚ یِتھ پٲٹھۍ، یعنی کہِ ووٚن نہٕ یہِ، یعنی کہِ، یعنی کا، تٔمی تھوٚو معنی چون، یعنی ژےٚ چھی، تٔمۍ ووٚن نہٕ یِتھ پٲٹھۍ۔ گوٚو یعنی یہِ چھُ، تٔمِس چھِ وَنان یعنی۔ اگر پانہٕ وَنہِ اِنسان، تیٚلہِ کیٛاہ وَنہِ؟ اعنی۔ چھا ٹھیٖک؟ اگر أسۍ آسو سٲری تہٕ نعنی، سون معنی چھُ یہِ۔ یہِ چھُنہ مُضارع، یہِ چھُنہٕ اِنسان اَتھ دِوان خیال کِہیٖنۍ، یہِ چھُ یعنی مُضارع۔ ایاک انا السائل، تیرا ہی معنی لیا سائل نے۔ مُراد کیٛاہ گوٚو؟ یعنی تجھے ہی کہا، ژےٚ ووٚن نَے، چونُے مطلب نیوٗ تٔمۍ۔ ایاکم امر الاب، تمہیں ہی حکم کیا باپ نے۔ ایاکن دعت المعلمۃ، یہِ وٕچھ اَسہِ۔ گوٚو أمۍ أنۍ تَوَے ایانا، بیٚیہِ کیٛاہ اوٚنُن؟ بیٚیہِ اوٚنُن ایاکا۔ یُس ایایا اوس، سُہ دیُت أمۍ اورَے، تٔمۍ کیٛاہ کوٚر؟ آ، ایایا دیُت أمۍ اورَے۔ دیُتُن نا اَکھ ایایا؟ سُہ ایایا دیُت أمۍ اورَے، نَتہٕ اوس نا سُہ تہِ اَنُن۔ وٕچھتو پَتہٕ دوٚیِم اَتھ۔ کون خمس جمل فعلیۃ، بناؤ پانچ فعلیہ جملے، علی مثال، کس مثال پر؟ ما کافأ الناظر الا ایای، نہیں انعام دیا ہیڈ ماسٹر نے سوائے مجھے ہی۔ کیٛاہ چھِ؟ نہیں انعام دیا ہیڈ ماسٹر نے سوائے مجھے ہی، ایای۔ دَپان یِتھَے پٲٹھۍ بَنٲیِو سا، بحیث تشتمل کل الجمل، اس طرح کہ مشتمل ہوں ہر جملہ، یعنی ہوں ہر جملے، سب جملے، علی جمیع ضمائر النصب المنفصلۃ للغیبۃ۔ أکیٛاہ اَتٮ۪ن ووٚنوٕ غایبہٕ سٕنٛدِ خٲطرٕ۔ دَپان چھی، تمام نصب کی منفصلہ ضمیروں پر، کس کے لیے؟ یعنی غائبہ۔ مُراد چھِ یِمَے، یِم أمۍ ترٛٲے نا ہیٚرِ کَنۍ، ہیٚرِ کَنۍ اوس متکلم سُنٛد، بیٚیہِ کٔمۍ سُنٛد؟ مخاطب سُنٛد۔ وۄنۍ چھِ أمِس یژھان یہِ کہِ غائبہ تَمہِ خٲطرٕ تہِ، یعنی یِم غائب چھِ تِمَن ہٕنٛدِ خٲطرٕ۔ وٕچھتو یہِ دوٚیِم، ما سأل السائل الا ایاہ، نہیں سوال کیا پوچھنے والے نے سوائے اسی کو۔ ما مدح المعلم الا ایاہا، نہیں تعریف کی استاد نے سوائے اسی مونث کو۔ ما سمعت الام، نہیں سنا ماں نے، الا ایاہما، سوائے انہی دو کو۔ ما عنی الاستاذ الا ایاہم، نہیں معنی لیا استاد نے سوائے انہی کا۔ یعنی مُراد کیٛاہ چھِ؟ تِمے چھِس مُراد۔ ما خاطبت فاطمۃ الا ایاہن، نہیں خطاب کیا فاطمہ نے سوائے انہی مونثوں کو۔ گوٚو اَتٮ۪ن چھِ وٕچھان أسۍ کہِ یِم آیہِ سٲری کٕم، یِم زَن غایبٕکۍ چھِ۔ اَمہِ پَتہٕ چھِ یِم کَمیُک؟ یہِ چھُنہ نفی تہٕ یہِ چھُنہ ییٚمہِ ساتہٕ نفی گژھِ بُتھِ آو الا۔ الا سۭتۍ لگیا ہُہ۔ مسلہٕ چھُ گۄڈٕ الا سۭتۍ لگیا ہُہ۔ سُہ چھُ، ہاں؟ سُہ چھُ لا الہ الا ہو۔ الا ہو چھُنہٕ۔ لا الہ الا ہو۔ ہو ما چھُ؟ آ، ہو چھُنہٕ، آ، ہو چھُنہٕ کُنے۔ تی چھُ میون غرض۔ گوٚو، اَتٮ۪ن وٕچھان چھِ أسۍ یہِ ما بُتھِ چھِ الا، نفی گژھان چھِ اَتھ۔ اَمہِ پَتہٕ وٕچھان چھِ أسۍ تمرین فی الاعراب شیٖم۔ اعراب گٔے اینالِسِس کَرٕنۍ، یعنی کیٛاہ چھُ، کانٛہہ مفعوٗل چھا، کیٛاہ چھا، زیر کیٛازِ آیَس، زبر کیٛازِ آیَس، أتھۍ چھِ وَنان اعراب، اینالِسِس۔ اَصلی چھِ اَتھ، اگر اِنسان سَنہِ، قرآن چھُ وَنان کہِ یِم ہسا یِم آسَن جنتِیَن ہٕنٛز خانٛدارنہِ، عربا اترابا، عربا، عین را با، عربا اترابا۔ عرب چھُنہ اعراب منٛز؟ اعرابَس منٛز چھِ أسۍ کانٛہہ چیٖز ظٲہِر کران۔ کیٛاہ چھِ کران؟ اوٚتُن چھُ آسان یہِ جملہٕ سیوٚدُے۔ پَتہٕ چھِ أسۍ نوٚن کَڑان، ہیوٚر ہیوٚر کران، ہاے لایٹ کران۔ یہِ کیٛاہ فاعل، یہِ کیٛاہ مفعوٗل، چھِنہ ہاے لایٹ کران؟ تَتہِ تہِ آو وَننہٕ عربا، یعنی تِم آسَن تِژھ زَنہِ، تِمَن ہٕنٛز چھاتہِ آسَن اُبرِتھ نٮ۪بر، ظٲہِر۔ گوٚو اعراب۔ یہِ چھُ اگر موٗلَس اِنسان سَنہِ نا اَتھ، یعنی تَمہِ سۭتۍ یی قرآن تہِ سَمٕجھ، یہِ اعرابَے چھِ، یہِ کیٛاہ آو، عربَنے ہُتھ لفظ آو، یہِ کیٛاہ آو؟ تہٕ مگر اِنشاء اللہ یی وارٕ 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 یہِ چیٖز سَمٕجھ۔ اعراب چھُ اَصلی آسان نوٚن کَرُن کانٛہہ چیٖز۔ تمرین فی الاعراب، نموذج، اَتھ منٛز چھُ نموٗنہٕ دِوان، سیمپل۔ ایاہ عالج الطبیب، اسی کا ہی علاج کیا ڈاکٹر نے۔ ایاہ چھُ مفعول بہ، عالج چھُنہ فعل، فاعل چھُس الطبیب۔ گوٚو ایاہ چھُ کیٛاہ؟ مفعول بہ، مگر مقدم، یہِ چھُ آمُت بُتھے اَننہٕ۔ عموٗمی چھُ نتہٕ فعل پتہٕ فاعل، پتہٕ یِوان مفعول، یہِ اوٚن أمۍ بُتھے۔ مبنی علی الضم، یہِ چھُ مبنی ضمس پٮ۪ٹھ، ایاہ۔ پٔتۍ کِنۍ اَتھ کیٛاہ؟ پیش ضم، ضمہ۔ فی محل نصب، یہِ چھِ نصبٕچ جاے۔ ییٚلہِ مبنی آسہِ کانٛہہ، تَتھ چھِ جاے وَنٕنۍ پتہٕ۔ یہِ چھِ نصبٕچ جاے۔ عالج چھُ فعل ماض مبنی علی الفتح۔ ٹھیٖک، ماضی فعل چھِ، یہِ چھِ مبنی فتحس پٮ۪ٹھ۔ الطبیب چھُ فاعل مرفوع بالضمۃ۔ یہِ چھُ فاعل مرفوع چھِ ضمہ سۭتی۔ اَمہِ پتہٕ چھُ وَنان یہِ اعرب الجمل الآتیۃ، اعراب دو، یعنی اعراب بیان کر آنے والے جملوں کا۔ اَتہِ چھُ انتم نجباء، نجیب، نجیبُک جمع کیٛاہ چھُ؟ نجباء۔ فقیر فقراء، امیر امراء، امین امناء۔ گوٚو یہِ چھِ نجباء، نجیب، نجیب گوٚو ہونہار، یَس منٛز صلٲحیت آسہِ۔ انتم نجباء، تم ہونہار ہو۔ اَتھ منٛز چھُ وٕچھان تُہۍ، انتم چھُ أمۍ اوٚنمُت ضمیر، یہِ چھُ ضمیر، بلکہِ یہِ چھُ ضمیر منفصل۔ یہِ کیٛاہ چھُ؟ منفصل ضمیر۔ مبنی علی السکون، یہِ چھُ مبنی سکوٗنس پٮ۪ٹھ۔ اَتھ چھِ میٖمس پٔتۍ کِنۍ کیٛاہ؟ جزم۔ فی محل رفع، یہِ چھِ رفعٕچ جاے، کیٛازِ؟ یہِ چھُ مبتدا۔ ٹھیٖک۔ نجباء چھُ خبر مرفوع، یہِ چھُ خبر مرفوع۔ وعلامۃ رفعہ، اَمِچ مرفوع آسنٕچ علامت چھِ الضمۃ، کُس؟ ضمہ۔ اَمہِ پتہٕ وٕچھان چھِ، یُس یہِ انتم اوس، أمِس اوس لیکھُن اَتھ ضمیر رفع منفصل۔ نحن راضون، ہم راضی ہیں۔ نحن گوٚو ضمیر رفع منفصل مبنی علی الضم، اَتھ چھِ پٔتۍ کِنۍ کیٛاہ؟ پیش۔ فی محل رفع، یہِ چھِ رفعٕچ جاے، مبتدا، یہِ چھُ مبتدا۔ راضون چھِ خبر، خبر مرفوع، وعلامۃ رفعہ، اَمِچ مرفوع آسنٕچ علامت چھِ الواو۔ کیٛازِ؟ لأنہ جمع مذکر سالم، تِکیٛازِ یہِ چھُ جمع مذکر سالم۔ والنون، اچھا، أمۍ چھُ ووٚنمُت اگر سا واحد آسہِ ہے، أمۍ کیُو مفرد آسہِ ہے۔ ییٚمۍ چھُنہٕ یَتھ منٛز لیوٚکھمُت یہِ زیادٕ کینٛہہ۔ یَتھ منٛز چھُ مگر أمۍ کِتابہِ وٲلۍ تَلہٕ کَنہِ لیوٚکھمُت، کِتاب چھِ۔ والنون عوض عن التنوین فی الاسم المفرد۔ یہِ چھُ وَنان اگر راضٍ آسہِ، اوس نا اصلی راضی، راضی کیٛاہ گوٚو؟ رٲضۍ گژھن وول۔ اگر تَتھ یا ژَٹان چھِ، تَتھ چھُنا تنویٖن یِوان؟ راضٍ۔ یہِ چھُ وَنان سُے، سُہ چھُ تنویٖن عوض، یُتھ مےٚ پَتھ کُن ووٚنمُت چھُ۔ یعنی سُہ تنویٖن چھُ اَتھ اَمہِ عوض میوٗلمُت، تِکیٛازِ اَتھ چھُکھ یا کھیوٚمُت، بدلَس منٛز آمُت ترٛاونہٕ۔ ٹھیٖک چھا؟ یہِ چھُ أمۍ لیوٚکھمُت، یہِ چھُ پَتھ کُن مےٚ ووٚنمُت تۄہہِ اَکہِ پھِرِ۔ بہرحال، أسۍ پَرو أمۍ سُنٛد، أمۍ چھُ مۄختصر مۄختصرٕے ووٚنمُت۔ ایاک یحترم الناس، دَپان، ایاک یحترم الناس، تجھے ہی احترام کرتے ہیں لوگ۔ ایاک ضمیر مبنی علی الفتح، یہِ چھُ پَتہٕے، یہِ چھُ منفصل، یہِ چھُ رفع، یہِ چھُ، کیٛاہ چھِ وَنان، یہِ نصبُک ضمیر۔ إياك، دپان یہِ چھُ ضمیر نصب منفصل مبنی علی السکون۔ مگر إيا خٲلی اگر آسہِ، تیٚلہِ چھُ یہِ مبنی علی السکون۔ کیٛاہ چھُ؟ اگر إياك اَنو، تیٚلہِ ما روزِ مبنی تَتھ پٮ۪ٹھ یہِ؟ اگر خٲلی إيا أسۍ ذِکِر کرو، إيا چھُ تیٚلہِ مبنی علی السکون، اگر خٲلی إيا آسہِ ذِکِر یہِ کَتہِ۔ مگر ییٚتٮ۪ن چھِ وۄنۍ کٔرمٕژ أمۍ سیوٚدُے، أمۍ چھُ کوٚرمُت إياك۔ ضمیر مبنی علی الفتح، یہِ چھُ مبنی ضمیر فتحس پٮ۪ٹھ، فی محل نصب، نصبٕچ جاے، مفعول بہ، یہِ چھُ مفعول بہ مگر مقدم، یُس بُتھِ آمُت چھُ اَننہٕ۔ يحترم چھُ فعل مضارع مرفوع، یہِ چھُ مرفوع مضارع فعل، وعلامة رفعه الضمة، اَمِچ مرفوع آسنٕچ علامت چھِ ضمہ پیش۔ الناس چھُ فاعل مرفوع، یہِ چھُ فاعل مرفوع، وعلامة رفعه الضمة، اَمِچ رفعٕچ علامت کیٛاہ چھِ؟ ضمہ۔ هن صدیقات، وہ سب مؤنث سہیلیاں ہیں۔ اَتھ چھُ پتہٕ اوٚنمُت أمۍ هن ضمیر مبنی علی الفتح، یہِ چھُ مبنی علی الفتح، فی محل رفع، یہِ چھُ رفعٕچ جاے، مبتدا۔ صدیقات چھُ خبر مرفوع، مرفوع خبر، وعلامة رفعه، اَمہِ چہِ مرفوع آسنٕچ علامت چھِ الضمة، ضمہ، یعنی پیش۔ گوٚو، اَتٮ۪ن وٕچھان چھُ وۄنۍ اَتھ یُس زَن اَتھ ضمیٖر چھُ، تہٕ تَتھ ضمیٖر یُس تٔمۍ وَنیٛاو کہِ یہِ ہسا چھِ معرفہ۔ پَتہٕ وٕچھ أمۍ اَکھ قٕسٕم اَتھ گۄڈٕنٮ۪تھ کیٛاہ؟ منفصل۔ منفصلس منٛز تہِ کٔرۍ أمۍ زٕ قٕسٕم، رفع خٲطرٕ الگ تہٕ نصبہٕ خٲطرٕ الگ۔ تہٕ اَمہِ پَتہٕ اَنہِ یہِ متصل، پَتہٕ مستتر۔ یعنی یِمَن چھِ کَران یہِ اَتنی یہِ سارٹِنٛگ الگ الگ۔